تُہۍ چھِو وٕچھان تعمیٖل ارشاد، بہٕ چھُس تُہُنٛد میزبان عابد قادری۔ سرینگر جوم نیشنل ہائی وے، یُس زن قومی وتھ چھِ، اتھ مُتعلق دِمو تۄہہِ اہم زانکٲری زِ سرینگر جموں نیشنل ہائی وے صورتِ حال کیٛاہ چھُ وٕنکیٚن۔ تہٕ یُس زن محکمہٕ پولیس ٹریفک محکمہٕ چھُ، تِہنٛزِ زانکٲری مُطٲبِق چھِ فی الحال یہِ وتھ عارضی طور بنٛد آمٕژ کرنہٕ، تِکیازِ یُس زن چمبہ سری رامبنُک علاقہٕ چھُ، تتہِ چھُ میٚژِ پژھِ ؤسِتھ پٮ۪نہٕ سۭتۍ فی الحال یہِ وتھ چمبہ سری رامبنس منٛز بنٛد گٔمٕژ اور اتھ وتہِ صاف کرنٕچ کاروٲیی چھِ بالکل وٕنکیٚنس چلان۔ عملہٕ چھُ لٔگِتھ، یُتھ زن یہِ وتھ صاف یی کرنہٕ تہٕ تَمہِ پتہٕ یی ٹریفک یَلہٕ ترٛاونہٕ۔ فی الحال چھِ تمام یِم تہِ ڈرائیور حضرات جوٚمہِ پٮ۪ٹھ سرینگر یا سرینگرٕ پٮ۪ٹھ جوٚم گژھُن ٲسۍ یژھان، تِمن خٲطرٕ یہِ خبر کہِ فی الحال کرن نہٕ تِم نیشنل ہائی وے یَس پٮ۪ٹھ سفر کِہیٖنۍ، تِکیازِ فی الحال چھُ ٹریفکٕکۍ طرفہٕ یہِ وتھ بنٛد کرنہٕ آمٕژ، تِکیازِ چمبہ سری رامبنس منٛز چھُ میٚژِ پژھِ ؤسِتھ پٮ۪نہٕ، یعنی میٚژِ پژھِ ؤسِتھ پٮ۪نہٕ سۭتۍ یہِ وتھ فی الحال بنٛد گٔمٕژ اور عملہٕ چھُ صاف کرنٕچ کوٗشِش کران کہِ یہِ وتھ صاف کرٕنۍ۔ تۄہہِ آسہِ پَے کہِ رامبن علاقس منٛز چھُ روٗد پٮ۪نہٕ سۭتۍ یہِ وتھ تہِ خراب گژھان اور آز چھُ تتہِ موسم خراب سپُدمُت۔ موسم خراب سپدنہٕ کِس صوٗرتس منٛز چھُ چمبہ سری منٛز میٚژِ پژھِ ؤسِتھ پیٚمژٕ اور میٚژِ پژھِ ییٚلہِ ؤسِتھ پیٚیہِ، چمبہ سری منٛز چھُ نیشنل ہائی وے، سرینگر جموں نیشنل ہائی وے بنٛد گٔمٕژ۔ تہٕ فی الحال چھُ ٹریفک پولیس طرفہٕ یِہوٚے ایڈوائزری جٲری آمٕژ کرنہٕ کہِ تمام تِم شخص یِم زن جموں سرینگر نیشنل ہائی وے یَس پٮ۪ٹھ سفر ٲسۍ یژھان کرُن، تِم کرن نہٕ فی الحال عارضی طور سفر کِہیٖنۍ، ییٖتِس کالس یہِ وتھ صحیح یی کرنہٕ۔ تہٕ سۭتی چھُ باضٲبطہٕ تِمن تمام لوٗکن خٲطرٕ یِم زن اتھ وتہِ مُتعلق زانکٲری تھاوٕنۍ یژھان آسن یا سفر آسن کرُن یژھان، تِم ہٮ۪کن یُس زن ٹریفک پولیسُک پیج چھُ، کشمیر ٹریفک پولیسُک ٹویٹر ہینڈل چھُ، تتھ پٮ۪ٹھ تہِ ہٮ۪کن تِم چیک کٔرِتھ۔ سۭتی یُس زن کشمیر ٹریفک پولیسُک فیس بُک پیج چھُ، تتھ پٮ۪ٹھ تہِ ہٮ۪کن تِم چیک کٔرِتھ کہِ آیا وتھ گٔیا کلیئر، وتھ گٔیا صاف، یُس زن چمبہ سری منٛز میٚژِ پژھِ ؤسِتھ پیٚمٕژ ٲس، سۄ آیا کلیئر کرنہٕ۔ سۭتی چھُ تمامن خٲطرٕ ٹول فری نمبر تہِ تہٕ فون نمبر دِنہٕ آمٕتۍ۔ اگر تُہۍ رٲبطہٕ یژھِو کرُن، وتہِ ہٕنٛز مزید زانکٲری یژھِو حٲصِل کرٕنۍ، تَمہِ خٲطرٕ چھُ TCU Jammu, اتھ چھُ فون نمبر 0191 2459048، یعنی 0191 2459048، 0191 2740550، 9419 147732 103۔ TCU Srinagar چھُ 0194 2450022، 0194 2485396۔ ٹول فری نمبر چھُ 1800 180 7091 103۔ TCU Ramban چھُ 94199 93745، 1800 1807045۔ TCU Udhampur چھُ، یعنی TCU Udhampur چھُ 8491 928625۔ یِم نمبر چھِ دِنہٕ آمٕتۍ، یعنی اگر تُہۍ اتھ وتہِ پٮ۪ٹھ حال چھِو یژھان زانُن کہِ وتہِ ہٕنٛز صورتِ حال کیٛاہ چھُ وٕنکیٚن، تُہۍ ہیٚکِو یِمن نمبرن پٮ۪ٹھ رٲبطہٕ قٲیِم کٔرِتھ۔ اور سۭتی یُس زن ٹریفک پولیسُک ٹویٹر ہینڈل چھُ یا فیس بُک پیج چھُ، تتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ زانکٲری حٲصِل کٔرِتھ۔ فی الحال چھِ زانکٲری یِہوٚے کہِ وتھ چھِ فی الحال ٹریفکہِ خٲطرٕ دۄنوَیو طرفہٕ بنٛد آمٕژ کرنہٕ، یعنی نہ چھُ سرینگر پٮ۪ٹھ جوم ٹریفک گژھنس اجازت تہٕ نہ چھُ جوٚمہِ پٮ۪ٹھ سرینگر ٹریفک یِنس اجازت۔ مےٚ تہٕ میٲنِس کیمرہ مینس دِیِو اجازت، تُہۍ روٗزِو وٕچھان تعمیٖل ارشاد۔